وٕچھ تہٕ مےٚ کِتھ کٔنۍ مور یہِ پننہِ جادوٗ سۭتۍ۔ مےٚ چھُ ناو جنگلی رانٹس۔ تۄہہِ اوسوٕ باسان یہِ چھَنہٕ کِہیٖنۍ، مگر تۄہہِ وٕچھوٕ مےٚ کیٛاہ لگوو أمِس جادوٗ پَنُن، یہِ مور مےٚ جادوٗ سۭتۍ۔ مےٚ چھِ أنٛدرٕ کَنۍ تھایمَژٕ گۄپھِ منٛز لیٚجہِ، گٔژھِو تِم أنِو یوٗرۍ، أسۍ ژھٕنون یہِ تٔلِتھ تیٖلَس پٮ۪ٹھ۔ بیٚیہِ چھُ مےٚ مَرژٕوانٛگَن نوٗن تھوٚومُت أنٛدرٕ گۄپھِ منٛز، سُہ کٔڑِو نٮ۪بَر، أسۍ کھٮ۪مو نہٕ، کیٛازِ أسۍ چھِ پٔتمہِ رٮ۪تہٕ پٮ۪ٹھ فاقَے۔ اوے جنگلی رانٹسٕے، مےٚ نہ ٲس نہٕ پتہ ژٕ چھکھ ییٖژاہ وُلار رانٹس۔ ژےٚ ترٛووُتھ أمِس اَکُے جادوٗ ٹاس، یا موٗد أتھۍ سۭتۍ یہِ مٔہنیوٗ۔ أزکہِ پٮ۪ٹھٕ روزِ ژےٚ اَسے سۭتۍ۔ اَسہِ چھِ وٕنہِ واریاہ شُرۍ اَنٕنۍ رٔٹِتھ گامہٕ منٛزٕ۔ پگاہ نیرو أسۍ بیٚیہِ گامَس منٛز، أسۍ اَنوکھ بیٚیہِ شُرۍ تَتہِ رٔٹِتھ۔ ژٕ ترٛاوَکھ تِمَن جادوٗ، پَتہٕ اَنہاکھ یِتھَے کٔنۍ جنٛگلَس منٛز، یِتھ کٔنۍ یہِ مٔہنیوٗ اوٚنتھَن۔ أزکہِ پٮ۪ٹھٕ روزِ ژےٚ اَسے سۭتۍ۔ اے پُلیٖس انکل، راتھ شامَس حظ آیہِ خبر کٕم بَلاے سون۔ تِم حظ آسہٕ دَپان، "دروازٕ ترٛٲیِو یَلہٕ، بہٕ چھَسو ماس۔" میٛٲنۍ خانٛدارَن حظ ترٛوو تِمَن دروازٕ یَلہٕ، مگر میون خانٛدار حظ نیوٗ تِمو بَلایو خبر کوٚت جنٛگلَس منٛز۔ مےٚ ؤلِو حظ سۭتۍ، مےٚ بَچٲیِن حظ خانٛدارٕ، تٔمِس حظ کھٮ۪ن نَتہٕ تِم بَلایہِ۔ ؤلِو حظ جلدی پَہَم، نَتہٕ حظ کَڑَن تٔمِس لَنٛجہِ تِم تٔتی نَسَن۔ اے ہمشیرا، ژٕ مہٕ ہےٚ وَدُن، کینٛہہ چھُنہٕ پَرواے، بہٕ اَنَن چون خانٛدار بَچٲوِتھ۔ گۄڈٕ کیٛاہ وَنیٛانو تۄہہِ دروازٕ تٔمِس یَلہٕ ترٛاوُن؟ اگر تِمو وَنے أسۍ چھو ماس تۄہہِ، تۄہہِ اوسوٕ نہٕ دروازٕ ترٛاوُن یَلَے، کیٛازِکہِ ماس چھِ وَنان رانٛٹسَن۔ تَمیُک مطلب گوٚو تِم چھِ آسمَت رانٛٹسہٕ، تِمو آسہِ سُہ جنٛگلَس منٛز نیوٗمُت۔ پٔکِو، بہٕ یِمو سۭتۍ، اگر سُہ زِندَے اوس تہٕ أسۍ اَنون بَچٲوِتھ، نَتہٕ اگر مورمُت اوس سُہ رانٛٹسو، توتہِ مارَن بہٕ رانٛٹَس اَکھ۔ پٔکِو، أسۍ نیرو جنٛگلَس کُن، پَتہٕ گژھِ ژیر، پَتہٕ کھٮ۪ن تِم تٔمِس۔ اوے مامتٕر بیٚنہِ، ییٚتہِ نسا نہ روزِ، بہٕ اَنِم نَے جنٛگلی رانٛٹَس پانَس سۭتۍ، أسۍ اَنو کۄلہِ پٮ۪ٹھ لیٚجہِ چھٔلِتھ۔ اَسہِ چھےٚ لیٚجہِ چھَلنَے اوترٕ پٮ۪ٹھ تھایمَژٕ، یہِ مٔہنیوٗ چھُ رَنُن تِمَن لیٚجَن منٛز۔ ییٚتہِ نسا نہ روزِ ژٕ ییٚمِس مٔہنوِس نِش، یہِ نہ أمۍ سٕنٛدۍ گَرِکۍ یِنَے اورٕ، تِم نِن أمِس مٔہنوِس تُلِتھ۔ پَتہٕ کیٛاہ کَرو؟ پَتہٕ چھِ تیٚلہِ نَیہِ گژھُن گامَس منٛز۔ ییٚتہِ نسا نہ روزِ ہٮ۪س سانَتھ، أسۍ ہا نیرو تیٚلہِ۔ اوے پۄپھتٕر بیٚنہِ، ژےٚ چھُسے باسان بہٕ کمزور رانٛٹَس؟ بہٕ نہ چھَس نہٕ کمزور، نیرِ گٔژھِو تُہۍ لیٚجہِ چھَلنہِ، بہٕ روزٕ ییٚتی أمِس مٔہنوِس نِش۔ اگر اورٕ یِن تہِ أمۍ سٕنٛدۍ گَرِکۍ، تِم ہا مارَکھ بہٕ ییٚتہِ نَسا سٲری۔ اگر خبر کٔمِس تہِ تِم سۭتۍ اَنَن یور، نیٖرِو تہِ أنِو تہِ لیٚجہِ چھٔلِتھ۔ بہٕ نہ چھَس نہٕ تیٖژ کمزور، بہٕ ہا رَٹَکھ اَکے ساتہٕ 10 10 نفر ییٚتہِ نَسَن، کھٮ۪مَکھ تہٕ مارَکھ۔ او ژھۄپہٕ کٔرِو، ژھۄپہٕ کٔرِو، مےٚ چھُ باسان تِم رانٛٹسہٕ چھِ آمژٕ یَپٲری جنٛگلہٕ مٔنٛزۍ۔ بوٗز بہٕ رانٛٹسَن ہٕنٛز کرٛٮ۪کھ کرٛٮ۪کھ، مےٚ چھُ باسان تِمو چھُ یوٗرۍ اوٚنمُت مٔہنیوٗ۔ یِم چھِ کیٛاہ تام کَتھٕ کَتھٕ کَران، دَپان چھِ اَسہِ چھِ گژھُن لیٚجہِ چھَلنہِ، أکِس رانٛٹسہِ تھاوَن یِم أتی نَسَن۔ ییٚلہِ یِم أکِس رانٛٹسہِ أتی نَسَن تھاوَن، أسۍ گژھو تَمے ساتہٕ، أسۍ ژھٕنو سۄ رانٛٹَس مٲرِتھ، بیٚیہِ اَنون چون خانٛدار۔ ژٕ روز ژھۄپہٕ کٔرِتھ، یِنہٕ تُہۍ کھوٗژِو، روٗزِو تُہۍ ییٚتی نَسَن مےٚ سۭتۍ۔ ہُم کٕم ہَپٲرٮ۪ن؟ مےٚ چھُ باسان، یِم چھِ أمِس مٔہنِوِ سٕنٛدۍ گَرِکۍ۔ یِمو چھُ اوٚنمُت پُلیٖس تہِ سۭتۍ۔ یِمَن چھِ زِہرا مطلب، یہِ مارَن بہٕ یہِ رانٛٹَس، یہِ چھےٚ زِہرا کُنُے زوٚن۔ مگر یِمَن ما چھِ پَتہ، یہِ ہیٚکہِ اَسہِ 10 10 ییٚتہِ نَسَن مٲرِتھ۔ یِیِن یِم یوٗرۍ، یِمَن ہاوٕ بہٕ ییٚتہِ نَسَن، یِمَن کَڑٕ بہٕ أنٛدرَم ییٚتہِ نَسَن، پَتہٕ کھٮ۪مَکھ۔